اوم نمو نارایانایہ، گیتا ماتا کی جے۔ گیتا ماتایہِ ہُنٛد چرن سپرش کٔرِتھ وٲتۍ أسۍ 18مہِ ادھیایہِ ہٕنٛدِس 36مِس شلوکس پٮ۪ٹھ۔ وٕنکٮ۪ن پرو أسۍ 36ہِم تہٕ 37ہِم شلوک یکجا۔ یِم چھِ دۄنوَے شلوک سمبندھت۔ 36ہِم تہِ تہٕ 37ہِم تہِ۔ ترٛٮ۪نوَیو گُنن ہٕنٛدِ انُسار سۄکھٕ کہِ بیدن ہُنٛد ورنن بوزنہٕ خٲطرٕ چھُ بھگوان آگیا دِوان مہاتما ارجُنس۔ سۄکھٕکۍ تہِ چھِ ترٛےٚ بید، ساتوِک، راجس تہٕ تامس۔ ترٛٮ۪نوٕنی بیدن خٲطرٕ چھُ دپان بھگوان ارجُنس، ژٕ بوز سا، سۄکھٕکۍ تہِ چھِ ترٛےٚ بید۔ اتھ منٛز چھُ ساتوِک سۄکھٕکۍ لچھن۔ ساتوِک سۄکھ کیٛاہ چھُ؟ تَمیُک لچھن کیٛاہ چھُ؟ ساتوِک سۄکھ کیٛاہ گوٚو؟ یہِ چھُ 36ہِم تہٕ 37ہِم شلوک۔ یِہوٚے کرو أسۍ اُچارن، تُہۍ تہِ کٔرِو۔ सुखं त्विदानीं त्रिविधम् अशृणु मे भरतर्षभ। अभ्यासात् रम्यते यत्र दुःखान्तं च निगच्छति। 36ہِم شلوک، پتہٕ چھُ 37ہِم تہِ أتھۍ سۭتۍ۔ यत्तदग्रे विषमिव परिणामेऽमृतोपमम्। तत्सुखं सात्त्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम्। 36ہِم تہٕ 37ہِم شلوک چھِ أسۍ اُچارن کران وٕنکیٚنَس۔ یِمن دۄنوٕنی شلوکن چھُ ارتھ یِتھ کٔنۍ کہِ ہے بھرت ونشس منٛز شریشٹھ ارجُن۔ بھرت ونشس منٛز شریشٹھ ارجُن۔ ترٛیٚیہِ پرکارٕکۍ سۄکھ ہسا وَنے ژےٚ بہٕ وۄنۍ، ژٕ بوز مےٚ نِش، ییٚمہِ سۭتۍ زن ابھیاسہٕ سۭتۍ رمن سپدِ، ییٚمہِ سۭتۍ دُکھن ہُنٛد انت سپدِ، یُتھ سُہ پرماتم وِشیک بُدھی پرسنتایہِ سان پٲدٕ گژھن وول یہِ سۄکھ چھُ، سانسارِک آسکتی کہِ کارن آرمبس منٛز وِشِکۍ پٲٹھۍ چھُ باسان تہٕ پرینامس منٛز چھُ امرتٕکۍ پٲٹھۍ باسان، سُہ سۄکھ گوٚو ساتوِک سۄکھ، بہٕ ہسا ونے ژےٚ سُے۔ ساتوِک سۄکھُک چھُ ورنن کران یِمن دۄن شلوکن منٛز بھگوان۔ اور ارجُنس چھُ پریرنا دِوان کہِ بہٕ ونے ژےٚ سۄکھٕکۍ تہِ ترٛےٚ بید، ژٕ بوز سا، ساودٲنی سان بوز ژٕ۔ بھگوان چھُ ییٚتٮ۪تھ یہِ باو وَنان کہِ یِتھ کٔنۍ مےٚ گیان، کرم، کرتا، بُدھی تہٕ دھرتی، گیانس تہِ ؤنِم ترٛےٚ بید بھگوانن، کرمس تہِ ؤنِم ترٛےٚ بید، کرتاہس تہِ ؤنِم ترٛےٚ بید، بُدھی تہِ ؤنِن ساتوِک، راجس، تامس، تہٕ دھرتی تہِ یِتھَے کٔنۍ۔ ساتوِک، راجس تہٕ تامس بھید ؤنۍ، تِتھَے کٔنۍ ہسا چھِ ساتوِک سۄکھس تہِ پراپت کرنہٕ خٲطرٕ راجس تامسُک تیاگ پٮ۪وان کرُن۔ بہٕ وَنَے ژےٚ وۄنۍ سۄکھٕکۍ ترٛےٚ بھید، ساودٲنی سان بوز ژٕ تِم۔ یتر پد کمہِ سۄکھُک واچک چھُ؟ ابھیاس سۭتۍ رمن کرُن کیٛاہ گوٚو؟ سُکھم تو ادانیم ترٛوِدھم شرٛنُ مے بھرترشبھ۔ بھرترشبھ گوٚو بھرت ونشس منٛز شریشٹھ۔ اُتراردھ حصہٕ چھُ امیُک، ابھیاسات رمتے یتر۔ یتر پد کیازِ چھُ آمُت دِنہٕ اتٮ۪تھ؟ یتر پد کمیُک واچک تہٕ ابھیاسُک رمن کرُن کیٛاہ گوٚو؟ ابھیاسے رمتے۔ ییٚمِس منٛز ابھیاس سۭتۍ رمن آسہِ سپدان، گوٚو امیُک مطلب چھُ، یُس سۄکھ پرشانت من وٲلِس یوگیَس چھُ میلان، سُے چھُ اُتم سۄکھُک واچک ییٚتٮ۪تھ یتر پد۔ منشس چھُ منشس چھُ امہِ سۄکھُک انوبھو تمہِ ساتہٕ گژھان، ییٚلہِ سُہ یتھ لوکس تہٕ پرِلوکٕکۍ سمست بھوگ سۄکھن کھینِک سمجھان چھُ۔ یہِ گژھِ یاد تھاوُن۔ تہٕ سٲرسٕے سۭتۍ آسکتی ہٹاوان چھُ، نِرنتر پرماتم سوروٗپ سُنٛد چِنتن، تمیُک ابھیاس کران چھُ۔ بِنا سادھن امیُک انوبھو ہیٚکہِ نہٕ گٔژھِتھ۔ یِہوٚے بھاو وننہٕ خٲطرٕ چھُ ییٚتنَس سۄکھُک، یتھ منٛز ابھیاس سۭتۍ رمن کرُن چھُ، یہِ لکشن آمُت وننہٕ۔ مطلب، پرماتما سٕنٛدِس ناوس منٛز روز ابھیاس چِنتن کرُن، تمیُک ابھیاس کرُن لگاتار، سُہ گوٚو ابھیاسس منٛز رمن کرُن۔ بیٚیہِ چھُ وَنان بھگوان، ییٚمہِ سۭتۍ دۄکھن انت گژھِ۔ ابھیاسے رمتے یتر دُکھ انتم چ نِگچھتی۔ دُکھ انتم چ نِگچھتی۔ ابھیاسس سۭتۍ یی بیٚیہِ تہِ، ابھیاسس سۭتۍ یی بھجن، دھیان، سیوا آدی کہِ ابھیاسس سۭتۍ یُس رمن کرِ، سُہ تہِ یی تتھ منٛز۔ تتھ منٛز یی سُہ تہِ۔ ابھیاسین رمتے دُکھ انتکم چ نِگچھتی۔ ییٚمہِ سۭتۍ دۄکھُک انت چھُ گژھان۔ گوٚو، امہِ سۭتۍ چھُ یہِ بھاو ونان بھگوان کہِ یتھ سۄکھس منٛز رمن کرن وول منُش آدھیاتمک، آدِ دیوک تہٕ آدِ بھوتک ساروی پرکار کیو دۄکھو سۭتۍ سمبند سدا خٲطرٕ چھُ مۄکلاوان۔ ییٚمہِ سۄکھُک کہِ انوبھوُک پھل سۄکھ روٗپ سچدانند پرم برہم پرماتما سٕنٛز پراپتی آمُت چھُ وننہٕ، سُے ہسا چھُ ساتوِک سۄکھ۔ بھگوان چھُ ونان ارجُنس، بھرترشبھ۔ یہِ سمبودھن دِنہٕ سۭتۍ چھُ بھگوان سُنٛد یہِ بھاو کہِ بھرت ونشین منٛز شریشٹھ ارجُن۔ کہِ ہے ارجُن، ژٕ نسا چھُکھ نہٕ راجس تامس سۄکھن منٛز موہِت گژھن وول کینٛہہ تہِ، کیازِ ژےٚ خٲطرٕ چھِ راجس تہٕ تامس سۄکھ، تتھ پٮ۪ٹھ وِجے پراپت کرٕنۍ چھنہٕ بٔڑ کتھ کانٛہہ تہِ۔ تَتھ پٮ۪ٹھ چھےٚ ژےٚ برونٛٹھٕے کٔرمٕژ وِجے پراپت۔ پرٛٮ۪تھ کٲنٛسہِ پرٛانی ماترس خٲطرٕ چھُ آوشک نِدرا، نِدرایہِ ہُنٛد تامس سُکھ پرٛٮ۪تھ کانٛہہ یژھان۔ تتھ پٮ۪ٹھ تہِ چھےٚ ژےٚ جیٖت کٔرمٕژ حٲصِل، نِدرایہِ پٮ۪ٹھ تہِ۔ تمی کِنۍ چھُے ژےٚ گُڑاکیش، چون ناو بیٛاکھ گُڑاکیش، نِدرایہِ پٮ۪ٹھ ییٚمۍ جیٖت کٔر، ییٚمۍ نِندٕر تہِ گٲج، تتھ چھِ گُڑاکیش ونان۔ سُکھم چ ادانیم۔ سُکھم تو ادانیم ترٛوِدھم شرٛنُ مے بھرترشبھ۔ ہے بھرت ونشس منٛز شریشٹھ ارجُن، ژٕ بوز سا مےٚ نِش یِم ترٛوِدھ، بیٚیہِ ترٛیٚیہِ پرکارٕکۍ بھید سۄکھٕکۍ تہِ۔ ارجُن سۄرگٕچہِ اپسرایہِ تہِ ٹھُکراوِ تٔمۍ ارجُنن۔ کُنہِ پٮ۪ٹھ موہِت نہ گژھن وول۔ سُکھم تو ادانیم۔ سُکھم تو ادانیم۔ ادانیم گوٚو وۄنۍ، سُکھم گوٚو سۄکھ۔ ارتھات گیان، کرم، کرتا، بُدھی تہٕ دھرتی۔ ترٛےٚ ترٛےٚ بھید وننہٕ پتہٕ چھُ ییٚتنَس تو پدُک پریوگ کران بھگوان۔ سُکھم تو ادانیم۔ سۄکھ تہِ ہسا چھُ ترٛیٚیہِ پرکٲرۍ اَمی طریٖقہٕ۔ اَتھ منٛز چھُ وِشیش دھیان دِنٕچ کَتھ کہِ از چھُ پارمارتھِک مارگس پٮ۪ٹھ پکن والٮ۪ن یِم تہِ سادھک چھِ، تِمن سادھکن ہٕنٛز تھٔز سِتھتی نہ آسنس منٛز، تِمن پرماتم تتوُک انوبھو نہ گژھنس منٛز چھُ اگر کانٛہہ وِگن وادھا چھِ، سۄ چھِ صرف سۄکھٕچ اِچھا۔ سُہ چھُ پرٛٮ۪تھ کانٛہہ مۄنُش سۄکھٕچ اِچھا کران زیادٕ۔ یِہوٚے چھُ أمِس وِگن وادھا وٕنکیٚنَس پرماتما پراپتی منٛز۔ ییٚتٮ۪تھ چھُ بھگوان ساتوِک سۄکھٕکۍ لَکشَن وَنان۔ ساتوِک سۄکھ تہِ چھُ آسکتی ہٕنٛدِ کارن بنٛدھن کارک بناوان۔ کیازِ کہِ اگر سادھن کرنُک، دھیان کرنُک، ایکاگرتایہِ منٛز بیہنُک سۄکھ تہِ نِنہٕ یی، سُہ تہِ چھُ بنٛدھن کارک تیٚلہِ سپدان۔ یُتُے یوت نہٕ، اگر سمادھی ہُنٛد سۄکھ تہِ نِنہٕ یی، سُہ تہِ چھُ پرماتما تتو کہِ پراپتی منٛز وادھک رُکاوٹھ روزان۔ سُکھ سنگین بدھنوتی۔ ییٚتٮ۪تھ چھُ ادانیم وننُک مطلب یِہوٚے کہِ ارجُن چھُ سنیاس تہٕ تیاگ کہِ تتوس، یہِ چھُ گۄڈٕنیُکُے ییٚمہِ ادھیایہِ ہُنٛد، 18مہِ ادھیایہِ ہُنٛد گۄڈٕنیتھٕے پرشن بھگوانس کران ارجُن کہِ مےٚ ؤنِو تُہۍ سنیاس کیٛاہ گوٚو تہٕ تیاگ کیٛاہ گوٚو۔ اتھ تتو زاننٕچ اِچھا گٔے مہاتما ارجُنس، اس لیے تٔمۍ سٕنٛز جِگیاسایہِ ہٕنٛدِس جوابس منٛز چھُ بھگوان تیاگ تہِ ونان، گیان تہِ ونان، کرم تہِ، کرتا تہِ، بُدھی تہِ تہٕ دھرتی تہِ، ترٛےٚ ترٛےٚ بھید۔ مگر یِمن سارنٕے منٛز چھُ دھیے، لکشہِ، کیول سۄکھ۔ اس لیے چھُ بھگوان ونان ارجُنس کُن، ژٕ کر سا تتھ دھیس کہِ سِدھی خٲطرٕ سۄکھٕکۍ بید بوز ژٕ۔ سۄکھٕکۍ بید ونے بہٕ ترٛےٚ ژےٚ۔ ترٛوِدھم شرٛणु مے۔ لوٗکھ چھِ راتھ دۄہ راجس تہٕ تامس سۄکھس منٛز لٔگِتھ آسان تہٕ تٔتھۍ چھِ تِم مانان واستوِک سۄکھ۔ امہِ کارنہٕ چھِ تِم سانسارِک بھوگو نِش تھوٚد ؤتھِتھ کانٛہہ سۄکھ ہٮ۪کان پراپت کٔرِتھ۔ اس لیے چھُ بھگوان ونان، ساتوِک سۄکھ چھُ کیول پرماتماہس کُن پکُن، سہایک تتھ منٛز روزُن، تہٕ تامس تہٕ راجس چھُ سنسارس منٛز پھساون وول سُہ۔ سُکھم تو ادانیم ترٛوِدھم شرٛणु مے بھرترشبھ، ابھیاسات رمتے یتر دُکھ انتم چ نگچھتی۔ گوٚو، ابھیاسہٕ چھُ ساتوِک سۄکھس منٛز ابھیاسہٕ سۭتۍ رمن کرُن۔ سادھارن منشس ابھیاسہٕ بغٲر یہِ سۄکھُک انوبھو چھُنہٕ گژھان۔ راجس تہٕ تامس سۄکھس منٛز چھُنہٕ ابھیاس پٮ۪وان کرُن، تتھ منٛز چھُ سوتاہ سوابھاوِک آکرشن گژھان۔ اس لیے یہِ ساتوِک سۄکھُک منٛز ابھیاس کیٛاہ چھُ؟ شرٛون، منن تہِ چھُ ابھیاس اکھ۔ شاسترن سمجھُن تہِ چھُ ابھیاس اکھ۔ یہِ گوٚو ابھیاسات رمتی۔ ابھیاسات رمتی پد۔ دُکھ انتم ن گچھتی۔ اتھ ساتوِک سۄکھس منٛز ابھیاسہٕ سۭتۍ یوٗت یوٗت رُچی پریتا بڑِ، تیوٗتاہ تیوٗتاہ چھُ پرِنامس منٛز دۄکھُک ناش تہِ گژھان۔ پرسنتا، سۄکھ تہٕ آنند چھُ بڑان امہِ سۭتۍ۔ امہِ ابھیاس کہِ سۄکھٕ سۭتۍ۔ ابھیاسین رمتی یتر دُکھانتم چ گچھتی۔ اور ییٚتنس چھُ، یوٚتانۍ ساتوِک سۄکھس منٛز رمن روزِ، ارتھات سادھک ساتوِک سۄکھُک تتھ منٛز روزِ لٔگِتھ، توٚتانۍ چھُ دۄکھن ہُنٛد اتینت ابھاو ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، کمی ہیٚکہِ نہٕ گٔژھِتھ۔ کارن کہِ ساتوِک سۄکھ تہِ چھُ پرماتما بُدھی ہٕنٛزِ پرسنتایہِ سۭتی پٲدٕ گژھان۔ آتم بُدھی پرسنتایہِ سۭتۍ چھُنہٕ گژھان۔ یُس اُتپن کرن وول آسان چھُ، سُہ چھُ ضروٗر نشٹ تہِ گژھان۔ یِتھِ سۄکھٕ سۭتۍ چھُ دۄکھُک انت کِتھ کٔنۍ گژھِ؟ اس لیے ساتوِک سۄکھس منٛز چھِ آسکتی نہ تھاوٕنۍ۔ ساتوِک سۄکھٕ سۭتۍ تہِ چھُ ہیوٚر وۄتھُن منُش، دُکھٕ کِس انتس پراپت کرُن، گُناتیٖت گژھُن، یہِ چھُ اَمیُک مطلب۔ پتہٕ چھُ ونان، یتھ بُدھی منٛز سانسارِک مان بڑٲیی، آدر، دھن سنگرہ، وِشے جنیہ سُکھ، تمیُک مہتو آسہِ نہٕ، کیول پرماتم وِشیک وِچارٕے روزِ، تس سۄ بُدھی چھِ پرسنتا ارتھات سوچھتا تہٕ ساتوِک پٲدٕ کران۔ تاتپریہ چھُ کہِ سانسارِک سۄکھ سۭتۍ سروتھا اُپرت گٔژھِتھ پرماتمس منٛز بُدھی کہِ وِلیٖن گژھنس پٮ۪ٹھ سُکھ پراپت گژھان، سُہ چھُ ساتوِک سۄکھ۔ پتہٕ چھُ 17ہِم شلوک۔ 17ہِم شلوک تہِ پوٚر اَسہِ أتھۍ سۭتۍ تہٕ بیٚیہِ تہِ پَرو۔ یत्تدग्रे विषमिव परिणामेऽमृतोपमम्। तत्सुखं सात्त्विकं प्रोक्तं आत्मबुद्धिप्रसादजम्। آتم بُدھی پرسادجم۔ آتم بُدھی پرسادجم۔ یت اگرے وِشمیو۔ اگرے پد کمہِ سمُک واچک چھُ، ساتوِک سُکھُک وِشے کہِ تُلہِ پرتیٖت گژھُن کیٛاہ چھُ؟ یت تت اگرے۔ ییٚمہِ سمہِ منُش ساتوِک سُکھٕچ مہِما بوٗزِتھ، تتھ پراپت کرنٕچ اِچھایہِ سۭتۍ تمہِ کہِ پراپتی ہُنٛد وۄپاے، بوٗتھ، وِویک، ویراگیہ، شم دم، تِتِکشا سادھنن منٛز روزِ لگن، تمہِ سمُک واچک چھُ اگرے۔ تمہِ سمہِ یِتھ کٔنۍ بالک چھُ پننِس گرٕ والٮ۪ن نِشہِ وِدیایہِ ہٕنٛز مہِما بوٗزِتھ وِدیا ابھیاسٕچ چیشٹا کران، مگر تٔمِس چھُ مہتوپوٗرن تہٕ یتھارتھ انوبھو نہ گژھنہٕ کہِ کارن آرمبھ کالس منٛز ابھیاس کران تٔمِس کیول گِنٛدُن، کھیلُن ترٛٲوِتھ وِدیا ابھیاسس منٛز لگُن، یہِ چھُ اتٮ۪ن تہِ کشٹپرد تہٕ کٹھِن پرتیٖت گژھان۔ تمی پرکار ساتوِک سۄکھٕ خٲطرٕ ابھیاس کرن وٲلۍ منُش تہِ چھِ تِہُنٛد وِشیُک تیاگ کٔرِتھ سنسار سنیم پوٗروک وِویک، ویراگیہ، شم دم تہٕ تِتِکشا یِمن سادھنن منٛز لٔگِتھ روزُن چھُ اتٮ۪نت شرمپوٗرن تہٕ کشٹپوٗرن پرتیٖت گژھان۔ یِہوٚے گوٚو ابھیاسس منٛز ساتوِک سۄکھُک وِشس برابر تُلہِ پرتیٖت گژھُن۔ یُس سُہ ساتوِک سۄکھ چھُ، تت، سُہ چھُ پروکش۔ تمیُک چھُ وٕنکیٚنس انوبھو، ابھی وٕنکیٚنس گژھِ نہٕ انوبھو تمیُک، بلکہِ وٕنکیٚن چھُ تمہِ سۄکھُک کیول اُدیش آمُت وننہٕ، ییٚمیُک راجس تہٕ تامس سۄکھُک وٕنکیٚن انوبھو کران چھُ اِنسان۔ انوبھو کران چھُ اِنسان۔ اس لیے چھُ بھگوان ونان، اَمیُک چھُ وٕنکیٚنَس کیول اُدیش آمُت وَننہٕ، ییٚمہِ ساتہٕ زَن کہِ راجس تہٕ تامس سۄکھُک چھُ وٕنکیٚنٕے انوٗبھو گژھان۔ یہِ چھُ اَمیُک آرمبھس منٛز، شروٗعاتس منٛز وِشِکۍ پٲٹھۍ، زہرٕکۍ پٲٹھۍ باسان۔ تَوَے چھُ آمُت وَننہٕ اگرے وِشم اِو۔ تاتپریہ چھُ یہِ کہِ انوٗبھو جنیہ راجس تہٕ تامس سۄکھُک چھُ تیاگ کرُن تہٕ لکشہِ وول ساتوِک سۄکھ چھُنہٕ میلان، تَمیُک رس چھُنہٕ میلان، اس لیے چھُ سُہ ساتوِک سۄکھ آرمبھس منٛز زہرٕکۍ پٲٹھۍ پرتیٖت گژھان۔ اِنسان آو مَنُش راجس تہٕ تامس سۄکھ انیک یونین منٛز بوٗگِتھ بوٗگِتھ تہٕ یتھ جنمس منٛز تہِ چھُ بوٗگان۔ تٔمِس چھُ بوٗگِتھ تہِ سۄکھُک سمرتی یِنس منٛز راجس تہٕ تامس سۄکھس منٛز سوابھاوِک من لگان، پرنتو ساتوِک سۄکھ تیوٗتاہ بوٗگِتھ چھُنہٕ تٔمِس باسان، اس لیے چھُ اتھ منٛز چھُنہٕ من لگان جلدی۔ امہِ کارنہٕ چھُ ساتوِک سۄکھ آرمبھس منٛز وِشِکۍ پٲٹھۍ، زہرٕکۍ پٲٹھۍ باسان۔ پتہٕ چھُ ونان بھگوان، پرِنامے امرتوپم پرِنامے۔ پرِنامے امرتوپمم۔ پرِنامے امرتوپمم۔ پرِنامے گوٚو پرِنامس، امرتوپمم، امرتس تُلہِ ہسا چھُ سُہ پرِنامس منٛز نیران۔ گوٚو یتھ اگرے وِشم اِو، یُس اتھ منٛز وِشِکۍ پٲٹھۍ آرمبھس منٛز باسان چھُ، پرِنامے امرتوپمم۔ گوٚو پرِنامس منٛز۔ امہِ سۭتۍ چھُ یہِ بھاو ونان بھگوان کہِ ییٚمہِ ساتہٕ ساتوِک سُکھٕچ پراپتی خٲطرٕ سادھن کران کران سادھک چھُ، سُہ دھیان جنِت سۄکھُک انوٗبھو چھُ تٔمِس گژھان، تَمہِ ساتہٕ چھُ تٔمِس سُہ امرت تُلہِ پرتیٖت گژھان۔ تٔمِس چھُ تَمہِ وقتہٕ سنسارٕکۍ سمست بھوگ سُکھ تۄچھ باسان، بیٚیہِ دۄکھ روٗپ پرتیٖت گژھان۔ سادھن کرنہٕ سۭتۍ چھِ سادھکس منٛز ستو گُن یِوان۔ ستو گُن کہِ یِنس پٮ۪ٹھ چھِ اِندری تہٕ انتہکرنس منٛز سوچھتا، نرملتا، پرکاش، شانتی، نروِکارتا، یِم چھِ ست بھاو پرکٹ گژھان۔ ساتوِک، راجس تہٕ تامس، یِم ترٛٮ۪نوَے گُن چھِ انتہکرنس منٛز امرت روٗپہٕ سۭتۍ روزان۔ اَمیُک پتہ چھُ ورتیو سۭتۍ لگان، ییٚمیُک ورنن 14مہِ ادھیایہِ منٛز 11مہِ پٮ۪ٹھٕ 13مہِ شلوکس تام آو ورنن کرنہٕ۔ یِمن ستو گُن، یِم ست گُن ییٚلہِ پرکٹ چھِ گژھان، یِہُنٛد پرکٹ گٔژھتھٕے چھُ ساتوِک سۄکھُک پرِنامہٕ منٛز امرتٕکۍ پٲٹھۍ باسان۔ اَمیُک اُپبھوگ نہ کرنہٕ سۭتۍ چھُ، ارتھات اَمیُک رس نہ رٹنہٕ سۭتۍ واستوِک اکشے سُکھٕچ پراپتی ہو جاتی ہے۔ اَمِچ چھِ پراپت گژھان سُہ اکشے سُکھ۔ یہِ چھُ پرمان گیتا جی 5 ادھیاے 21 شلوک۔ اس لیے چھُ وَنان، پرِنامے امرتوپمم۔ تت سکھم ساتوِکم پروکتم آتم بدھی پرسادجم۔ یتھ بُدھی منٛز سانسارِک مان بڑٲیی، آدر، دھن سنگرہ، وِشے جنیہ سُکھ آدی مہتو آسہِ نہٕ، کیول پرماتم وِشیک وِچارٕے روزِ۔ تتھ بُدھی چھِ پرسنتا ارتھات سوچھتا، ساتوِک سۄکھ پٲدٕ گژھان۔ یِہوٚے گوٚو آتم بُدھی پرسادجم چھُ۔ تت سُکھم ساتوِکم پروکتم۔ تت سُکھم ساتوِکم پروکتم۔ اس لیے ستسنگ، سوادھیاے، سنکیرتن، جپ، دھیان، چنتن آدی، یِمو سۭتۍ یہِ سۄکھ چھُ میلان، سُہ مان بڑٲیی، آرام، پونٛسہٕ، وِشے اندری سمبندُک چھُنہٕ سُہ کینٛہہ۔ پرماد، آلسیہ، نِدراے، سُہ ہسا چھُ پرماتما سُنٛد سمبند، اس لیے چھُ سۄکھ ساتوِک سۄکھ یِوان ماننہٕ۔ سُہ چھُ ساتوِک سۄکھ یِوان ماننہٕ۔ تت سُکھم ساتوِکم، تت سُکھم ساتوِکم۔ تت سُکھم ساتوِکم۔ ییٚمہِ پرکٲرۍ اَسہِ پوٚر یَتھ شلوکَس منٛز، اَمہِ پرکٲرۍ ابھیاس کران کران لگاتار پرماتما سُنٛد دھیان کران پھل سوروٗپ انتہ کرن سۭتۍ سۄچھ گژھنَس پٮ۪ٹھ۔ پرماتما سُنٛد دھیان کرنہٕ کہِ پھل سوروٗپ انتہ کرنہٕ کہِ سۄچھ گژھنَس پٮ۪ٹھ سۄکھُک انوٗبھو گژھان۔ اس لیے امہِ سۄکھُک پرماتما بُدھی کہِ پرسادٕ سۭتۍ اُتپن گژھن وول چھُ آمُت اتھ وننہٕ، تہٕ یہِ سۄکھ چھُ ساتوِک۔ امہِ سۭتۍ چھُ یہِ بھاو بھگوان ونان کہِ یِہوٚے سۄکھ چھُ اُتم سۄکھ، راجس تہٕ تامس سۄکھ چھُ واستوس منٛز سۄکھٕچ چھُنہٕ تتھ مہتو کینٛہہ۔ تِم چھِ نام ماترٕکۍ سۄکھ۔ پرِنامس منٛز چھُ دۄکھ روٗپٕے تِم میلان۔ اس لیے بھگوان ونان، پنُن کلیان یژھن وٲلۍ یِم منُش چھِ، اُدھار یژھن وٲلۍ یتھ جنمس منٛز منُش چھِ، تِمن پزِ راجس تہٕ تامس سُکھن منٛز نہ پھسُن۔ راجسی تہٕ تامسی سۄکھن منٛز پھسن نہٕ کینٛہہ، بلکہِ آدھیاتمک سُکھ، بلکہِ ساتوِک سُکھس منٛزٕے کرن رمن تِم پرٛٮ۪تھ وقتہٕ۔ ستسنگ وغیرہ، سنکیرتن وغیرہ، جپ دھیان وغیرہ، چنتن، سۄکھی پراپت گژھان تمہِ سۭتۍ۔ مان بڑٲیی، آرام، بھوگ، جِتیندری، وِشے اندری، پرماد، آلسیہ، نِدرا، یہِ چھُ پرماتما سۭتۍ سمبند، اس لیے سورُے سۄکھ ساتوِک آمُت وننہٕ۔ یہِ چھُ سورُے سۄکھ ساتوِک آمُت وننہٕ۔ اور یُسُے یہِ ساتوِک سۄکھ، اَمِچ وٮ۪ژھنَے پَرِ تہٕ بوزِ، تٔمِس چھُ بھگوان پَنُن وِشیش انُگرہ کران، کلیان کران۔ یہِ اوس گیتا جی ہُنٛد 36ہِم تہٕ 37ہِم شلوک، یِم چھِ یکجاہ تُلمٕتۍ۔ پتہٕ وٕچھو 38ہمِس منٛز کیٛاہ چھُ برونٛٹھ کُن بھگوان وَنان۔ کرشنم وندے جگدگرم۔